اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پروردگار متعالس کُن لکھ لکھ شکر، ییٚمۍ بیٚیہِ اَکہِ لٹہِ تُہنٛدِس خدمتس منٛز حٲضِر گژھنُک توفیق عطا کوٚر۔ سٲری چھِ زانان کہِ ایامِ عزا چھِ یِنہٕ وٲلۍ، ایامِ محرم چھِ یِنہٕ وٲلۍ۔ أتھۍ بارس منٛز کرو أسۍ تُہنٛدِس خدمتس منٛز یعنی آدابِ محرم بیان۔ گۄڈٕنیتھٕے ییٚلہِ تہِ اکھ اِنسان مجلس گژھِ یا جلوٗسس سۭتۍ نیرِ، یہِ گژھِ باوضوٗ نیرُن۔ دوٚیِم، مجلس منٛز ییٚلہِ اِنسان واپس یی اور ییٚلہِ یہِ پنُن گرٕ واتہِ، یہِ گژھِ امہِ مجلس ہُنٛد فٲیدٕ گرِکٮ۪ن بیان کرُن۔ تٔمۍ گوٚو مجلس، یعنی ییٚلہِ تہِ کانٛہہ اِنسان مجلس منٛز آسہِ یا جلوٗسس سۭتۍ آسہِ، امہِ پتہٕ گژھِ یہِ نٮ۪مازِ ہُنٛد وقتٕچ رعایت کرٕنۍ، نٮ۪مازِ ہُنٛد خیال تھاوُن۔ یعنی گِریہ، اگر اِنسان گِریہ زٲری آسہِ کران، اتھ منٛز خصوٗصاً کانٛہہ مخصوٗص دعا منٛگُن۔ یعنی بیٛاکھ، اگر اِنسان مجلس دوران، یعنی مجلس منٛز گژھِ اور ییٚتَس أمِس جگہ میلہِ، یہِ گژھِ تَتَس بِہُن۔ مجلس دوران پنُن فون سایلنٹ تھاوُن، یا یِم تہِ پانس گرِ آسن بالینگ، تِم پانس سۭتۍ مجلس منٛز، جلوٗسس سۭتۍ نِنۍ۔ پانس سۭتۍ تسبیح تھاوٕنۍ، پانس سۭتۍ خاکِ شفا تھاوُن، یہِ چھِ مومنہٕ سٕنٛز نِشٲنی۔ اور یُس تہِ اِنسان، یعنی عزادٲری منٛز نہٕ اَسُن اور نہٕ مذاق کرُن۔ اگر نہٕ ودُن آسہِ أکِس اِنسانس یِوان، سُہ ہیٚکہِ سر بۄن تھٲیِتھ اور ودنٕچ ہیٚکہِ کوٗشِش کٔرِتھ۔ روزِ عاشورہ ییٚمہِ دۄہ آسہِ، تَمہِ دۄہٕکۍ اعمال کرِ اِنسان معلوٗم اور تِمن پٮ۪ٹھ کرِ عمل۔ بیٚیہِ کیٛاہ، پاک تہٕ پاکیٖزہ لباس لاگہِ، اگر مُمکِن آسہِ تہٕ سیاہ لباس ہیٚکہِ لٲگِتھ۔ اور یِم تہِ خواتیٖن چھِ، تِمن چھُ حجابس پابند روزُن۔ یعنی امام حسینس پٮ۪ٹھ گِریہ زٲری کرُن چھُ، اتھ چھُ واریاہ اجر۔ یعنی اگر یہِ تہِ اِنسانس، اگر چھُ اِنسانس مجلس دوران یا جلوٗسس دوران یہِ تہِ أمِس نیاز میلہِ، اتھ چیٖزس احترام کرُن۔ یا اگر کُنہِ جایہِ جگہ آسہِ تنگ، تتس ہیٚکہِ نہٕ اِنسان یعنی کھُلہٕ ڈُلہٕ بِہِتھ کینٛہہ۔ یعنی پانس سۭتۍ کاغذ تہٕ قلم تُلُن اور یِم تہِ مجالس ہٕنٛدِ پوینٹ یِم نوٹ کرٕنۍ۔ اور خاص طور پر چھُ یہِ کہِ یِم تہِ خواتیٖن حضرات چھِ، تِم گژھن لباس، یعنی شرعی لباس یُس آسہِ، تِم گژھن تِم لاگٕنۍ۔ یعنی اگر اِنسانس دِل یژھِ تو بڑِ بڑِ ہیٚکہِ امام حسینس ؤدِتھ۔ اور بیٚیہِ گژھِ نہٕ یتھ عزادٲری منٛز ریاکٲری نِش گژھِ پرہیز کرُن۔ اور بیٚیہِ ییٚلہِ ہر روز گژھِ امام زیارتِ وارث یُن پرنہٕ، اور اگر مُمکِن آسہِ تہٕ گرٕ منٛز ہیٚکہِ، ییٚمہِ ساتہٕ گرٕ منٛز نیرِ، مجالس کُن روانہٕ گژھِ، یہِ گژھِ غسل کٔرِتھ نیرُن اگر مُمکِن آسہِ۔ انشاءاللہ اُمید چھُس کران کہِ أسۍ کرو یِم آدابِ محرم چھِ، یِمن پٮ۪ٹھ کرو أسۍ عمل۔ انشاءاللہ خدا تہِ دِیہِ اَسہِ توفیٖق یِمن پٮ۪ٹھ عمل کرنُک۔ انشاءاللہ مےٚ چھِ اُمید کہِ یہِ آسہِ تُہنٛدِ خٲطرٕ فٲیدٕ مند یہِ درس۔ انشاءاللہ بندہ حقیٖرس مٔشرٲوزیو نہٕ پننٮ۪ن خاص دُعن منٛز۔ انشاءاللہ آسہِ زندگی نٔیِس ویٖڈیوَس تام، توٚتام خدا حافظ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔